کۭتیٛاہ لاش چھِو تۄہہِ وۄنۍ یِمو دٔریاوو منٛز کھالمٕتۍ؟ 43 لاش چھِ مےٚ کھالمٕژ، لاشے یوت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آپ کو پتہ ہے، کچھ دن پہلے ایک لڑکی نے چھلانگ لگائی تھی جہلم ندی سے، اور چھلانگ لگانے کے بعد اس کو ڈھونڈا جا رہا ہے کنٹینیو۔ لگ بھگ آج سے 4-5 دن پہلے یہ واقعہ پیش آیا تھا سوپور میں، اور اس لڑکی کو، جس کا نام سیرت بتایا جا رہا ہے، اس لڑکی کو ابھی اور کنٹینیو اس کو ڈھونڈا جا رہا ہے۔ تو آج جیسا کہ چھٹا دن تھا، سکستھ ڈے پہ وہاں پر کیا پوزیشن رہی، وہاں پر کیا ہوا آگے، تو وہ سب کچھ اس ویڈیو کلپ میں آپ کو بتائیں گے۔ آپ کے سامنے ویڈیو کلپ پلے کریں گے۔ ویڈیو کلپ پلے کرنے سے پہلے آپ کے سامنے چھوٹی سی ریکویسٹ کی جاتی ہے، آپ ہمارا ویڈیو کنٹینیو فل دیکھتے ہیں، سبسکرائب کرنا بھول جاتے ہیں پھر لاسٹ میں، اس لیے آپ سبسکرائب بٹن پہلے دبائیے اور بیل آئیکن دبائیے۔ چلیے، آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں، اس کے بعد مزید بات کریں اس ویڈیو کے بارے میں۔ کۭتیٛاہ لاش چھِو تۄہہِ وۄنۍ یِمو دٔریاوو منٛز کھالمٕتۍ؟ 43 لاش چھِ مےٚ کھالمٕژ، لاشے یوت۔ زِندٕ چھِ مےٚ کھٲلمٕتۍ 18۔ اِنشاءاللہ کھسہِ کٕہٕنۍ تہٕ اَتھ آسٮ۪س قٕسمَتَس۔ اور مےٚ چھِ پانٛژھ کورِ، یہِ گٔے شیٚیِم کوٗر۔ اگرے یہِ ہا أتی ٲس شیٚیِم کوٗر۔ چلو، سلام صٲب، تُہۍ وٲتِو آز سوپور۔ کیٛاہ چھُ باسان تۄہہِ، کَتَس ہیٚکہِ باڈی ٲسِتھ، کَپٲرۍ ہٮ۪کو أسۍ یہِ؟ 1-2 کِلوٗمیٖٹر بۄن بۄن۔ کہِ تۄہہِ بوٗزوا سون ویٖڈیو ییٚمہِ ساتہٕ أسۍ رِکویسٹ ٲسۍ کران؟ یُتھُے مےٚ تُہُنٛد ویٖڈیو بوٗز، بہٕ درٛاوُس تَمے ساتہٕ، مےٚ کوٚر کوٗشِش نیرنٕچ۔ اِنسٲنیت چھِ بَڑٕ اَصٕل، اِنسٲنیت کہِ تقاضہٕ وَنہٕ بہٕ بَڑٕ، اِنسٲنیت چھِ اَصٕل۔ خاص کر چھِ تِمَن ڈار باین ہٕنٛز، یِم زَن فِشریٖز وٲلۍ چھِ، یِم زَن دۄہ دِن أتھۍ سۭتۍ چھِ وٕنکیٚس لٔگِتھ، یِمَن زَن 6 دۄہ ووت أکسٕے شاہَس پٮ۪ٹھ۔ اگرے اَمہِ برونٛٹھٕے یِمو أمیٖر لُکو أمِس غریٖب کورِ پٮ۪ٹھ اَتھٕ آسہِ ہا تھوٚومُت، سٮ۪ٹھاہ شُکُر گُزار اوسُس بہٕ، یہِ اَتھ پٮ۪ٹھ واتہِ ہا نہٕ نوبت کینٛہہ۔ یہِ چھِ وٲژمٕژ أمِس غریٖب کورِ پٮ۪ٹھ نوبت، ییٚلہِ نہٕ أمِس رۄپیہِ 10 آسہٕ دوا خٲطرٕ، اَمہِ کِنٮ۪تھ پیٚو أمِس خۄدکٔشی کَرٕنۍ پنٛنِس پانَس۔ سلام صٲب، تُہۍ وٲتِو آز سوپور۔ کیٛاہ چھُ باسان تۄہہِ، کَتَس ہیٚکہِ باڈی ٲسِتھ، کَپٲرۍ ہٮ۪کو أسۍ یہِ؟ 1-2 کِلوٗمیٖٹر بۄن بۄن، 2 کِلوٗمیٖٹر بۄن بۄن کم سے کم۔ چوٗنٛکہِ یَتھ ایریاہَس منٛز تُہۍ أدۍ ٲسِو، تَمہِ نٮ۪بر چھِو تُہۍ تَمہِ نٮ۪بر چھِ بِلکُل۔ یِم چھِ تَمہِ نٮ۪بر درٛامٕتۍ، یہِ چھِ تَتھ ایریاہَس منٛز کینٛہہ۔ اچھا، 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 اچھا۔ تَتٮ۪تھ چھُ آبَس بَڑٕ تیزر، کیٛازِ یُس یہِ اِنسان ووٹ دِوان چھُ، یہِ چھُ پٮ۪ٹھَے مَران۔ اُمید چھا تۄہہِ کہِ اِنشاءاللہ؟ اِنشاءاللہ کھسہِ۔ اِنشاءاللہ کھسہِ کٕہٕنۍ تہٕ اَتھ آسٮ۪س قٕسمَتَس، کیٛاہ پَتہ چھُ کٕہٕنۍ اَتھ چھُس قٕسمَتَس، تہٕ سُہ ما آسہِ پَتھ پَہمَتھ، تہٕ تَمہِ کِنٮ۪تھ ما آسہِ یہِ پیٛاران۔ یہِ چھُنہٕ یُتُے یوت گژھنُے یوت چھُنہٕ کینٛہہ، اَتھ سۭتۍ چھِ واریاہ چیٖز تِم۔ کۭتیٛاہ لاش چھِو تۄہہِ وۄنۍ یِمو دٔریاوو منٛز کھالمٕتۍ؟ 43 لاش چھِ مےٚ کھالمٕژ، لاشے یوت۔ زِندٕ چھِ مےٚ کھٲلمٕتۍ 18۔ اچھا، 18 چھِو تۄہہِ زِندٕ زِندٕ کھٲلمٕتۍ۔ یِمَن ہٕنٛز ایج کیٛاہ ٲس، یِم تۄہہِ زِندٕ چھِو کھٲلمٕتۍ؟ یِم حظ ٲسۍ 10، أڑۍ ٲسۍ 10 وُہٕرۍ، أڑۍ ٲسۍ 20 وُہٕرۍ، أڑۍ ٲسۍ 30 وُہٕرۍ۔ اچھا۔ 40 وُہٕرۍ تہِ ٲسۍ أڑۍ۔ اچھا۔ سہلاب اوس 14 منٛز، پَتہٕ چھِ مےٚ آبہٕ منٛز کھٲلمٕتۍ۔ اچھا، آبہٕ منٛز چھِو تُہۍ۔ آ، پنجٲبۍ، تِم ٲسۍ پنجٲبۍ۔ چوٗنٛکہِ کَتھ جایہِ چھِو تُہۍ پُلوامہِ روزان حظ؟ بہٕ حظ چھُس روزان کاکہٕ پور، لِلہارَس چھِس وَنان تَتھ، لِلہار۔ اچھا، حٲج صٲب، أسۍ کَرو ویٖڈیوٕچ کَتھ، چوٗنٛکہِ لوٗکھ ٲسۍ اَسہِ یہِ بار بار رِکویسٹ کَران کہِ سلام صٲب ؤنِو۔ چوٗنٛکہِ تۄہہِ بوٗزوا سون ویٖڈیو ییٚمہِ ساتہٕ أسۍ رِکویسٹ ٲسۍ کران؟ یُتھُے مےٚ تُہُنٛد ویٖڈیو بوٗز، بہٕ درٛاوُس تَمے ساتہٕ، مےٚ کوٚر کوٗشِش نیرنٕچ۔ اچھا۔ آ، مےٚ کٔر کوٗشِش نیرنٕچ۔ بہٕ اوسُس دَپان، بہٕ وٕچھِ، بہٕ گژھٕ سوپور، بہٕ ژھانٛڈن یہِ کوٗر۔ یہِ چھِ میٛٲنی کوٗر، مےٚ چھِ پانٛژھ کورِ، یہِ گٔے شیٚیِم کوٗر۔ اگرے یہِ ہا أتی ٲس شیٚیِم کوٗر۔ چلو، تُہُنٛد چھِ أسۍ شُکریہ کران ادا کہِ تۄہہِ اوٚنوٕ سوپورَس منٛز تشریٖف۔ چلو، أسۍ تہِ کرو اِنشاءاللہ اُمید، لوٗکھ تہِ چھِ یِہوٚے اُمید کٔرِتھ کہِ تاکہِ یہِ معصوٗم یہِ بٔچی ہٕنٛز یہِ باڈی لَگہِ اَسہِ اَتھِ۔ اِنشاءاللہ، اِنشاءاللہ لَگہِ اَتھِ، اِنشاءاللہ لَگہِ اَتھِ۔ پتہ واتہِ آز، آز پگاہ واتہِ پتہ، باقٕے چھُنہٕ کینٛہہ۔ اِنشاءاللہ، اِنشاءاللہ۔ آز پگاہ۔ جیسا کہ آپ نے ویڈیو کلپ فل دیکھی ہوگی، آپ کو سب کچھ سمجھ آ گیا اس ویڈیو کلپ میں۔ اور اگر کوئی بھی نیکسٹ اپڈیٹ آ گئی اس لڑکی کے بارے میں، یا اس کی اگر لاش مل گئی، پانی سے باہر آ گئی، تو وہ ویڈیو ہم اس چینل پہ اپلوڈ کریں گے۔ تب تک کہ ہمارے اس چینل کو سبسکرائب کر کے رکھیں، تاکہ ہم جو نیکسٹ ویڈیو کریں گے وہ سب سے پہلے آپ تک پہنچے گا دوستوں۔ اور نیکسٹ ویڈیو تک مجھے اجازت دیجیے، اللہ حافظ۔